باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Hope you are fine today. I am going to teach you the topic, how is the sex of the baby determined? ییٚمہِ ساتہٕ ایڈالسنُک سٹیج واتان چھُ، یُس یہِ ایڈالسنُک پیٖریڈ چھُ، اَتہِ پٮ۪ٹھ چھُ اکھ ہیوٗمن بیٖنگ کیپیبل گژھان of reproduction. He becomes capable of reproduction. تہٕ ییٚمہِ ساتہٕ أسۍ یہِ رِپروڈکشنس قٲبِل گوٚو، اَتہِ پٮ۪ٹھ اگر أمِس منٛز فرٹیلایزیشن گٔے۔ فرٹیلایزیشن میٖنز گوٚو fusion of male and female gamete, یعنی fusion of sperm of male and ova, egg یا اووم آف فیمیل۔ تہٕ اَتہِ پٮ۪ٹھ چھِ أمِس منٛز چانسز پریگننسی ہٕنٛدٮ۪ن۔ ییٚمہِ ساتہٕ أمِس پریگننسی گٔے، اَتھ منٛز چھُ اکھ فیٖٹس، اکھ ایمبریو گژھان پٲدٕ، اکھ زایگوٹ بنان، اور یہِ ہسا أکِس فیٖٹسس منٛز تبدیٖل گژھان، اور یُس أکِس بیبی سٕنٛدِس صوٗرتس منٛز نٮ۪بر نیران چھُ آفٹر سپیسِفِک ٹایم، آفٹر 9 منتھس، اینڈ سُہ ہیٚکہِ سُہ بیبی باے تہِ ٲسِتھ تہٕ گرل تہِ ٲسِتھ۔ یہِ وۄنۍ بیبی باے آسیا کِنہٕ گرل آسہِ، پرٛٮ۪تھ کٲنٛسہِ منٛز چھِ آسان کیوٗریازِٹی کہِ یہِ اکھ بیبی یُس جنم نی، یہِ باے آسیا کِنہٕ گرل آسہِ۔ آفٹر 5 منتھس چھِ أمۍ سٕنٛز سیکس ڈِٹرمِنیشن گژھان اِن فیٖٹس، ییٚمہِ ساتہٕ یہِ ووم اِن the uterus, یعنی ووم آف مدر آسان چھُ، in the uterus of mother آسان چھُ، أمِس چھُ سیکس آسان بنیومُت، أمِس منٛز چھُ آسان، یعنی فیمیل رِپروڈکٹِو آرگنز وَنو أسۍ، یا میل رِپروڈکٹِو آرگنز آسان تیار گٔمٕتۍ آفٹر 5 منتھس۔ مگر پتہٕ یہِ بیبی آسہِ، باے بنہِ کِنہٕ گرل بنہِ أنٛدرٕ، یہِ ڈِٹرمایِن کرنہٕ خٲطرٕ چھُ کہِ اکھ انسٹرکٹِو، یعنی اکھ director of the cell, control of the cell, یا وَنو أسۍ پرنسپل آف the sell, یُس زَن انسٹرکشنز دِوان چھُ أکِس فرٹیلایزڈ ایگس، یعنی یُس زَن میل سپٔرم تہٕ فیمیل ایگ چھُ آسان فیوٗز گوٚمُت، ییٚمہِ ساتہٕ أمۍ زایگوٹ آسان چھُ بنوومُت، تِمن چھُ یہِ انسٹرکشنز دِوان کہِ أمِس بیبیَس منٛز کُس سیکس بنہِ۔ سُہ انسٹرکٹر یُس زَن چھُ، یہِ انسٹرکشن یۄس زَن پریزنٹ چھِ آسان أکِس سیٚلہِ منٛز، سُہ چھُ آسان in a thread like structure, and that thread like structure is called chromosome. اگر أسۍ وٕچھان چھِ، کروموزوم یُس زَن چھُ، کروموزومس منٛز چھِ أسۍ اکھ چیٖز کران، دۄشوے میل یعنی سپٔرم اینڈ فیمیل اووم یا ایگ یا اووا چھِ أسۍ، یِم چھِ دۄشوے اِکولی کنٹربیوٗٹ کران اِن ہیرِڈِٹی۔ اگرچہِ یِم أسۍ وَنو کہِ یہِ بیٚیہِ طریٖقہٕ یُس زَن کروموزومٕز چھُ، تَتھ منٛز چھِ آسان ہیرِڈِٹری کیریکٹٲرٕس۔ ہیرِڈِٹری کیریکٹٲرٕس آسنہٕ کہِ وجہ سۭتۍ چھِ یہِ کروموزومٕز یِم زَن چھِ، یِمے چھِ ڈِٹرمایِنِنگ فیکٹٲرٕس آسان۔ اگر أسۍ وٕچھو، کروموزوم چھُ پانہٕ بنیومُت، یہِ چھُ آسان تھرٛیڈ لایِک سٹرکچر، یَتھ أسۍ وَنان چھِ کرٛومیٹِن میٹیٖریل، یُس زَن بنیومُت چھُ جیٖنَن ہُنٛد، اور جیٖن چھِ پانہٕ بنیمٕژ DNA plus histone proteins, یعنی DNA گوٚو deoxyribonucleic acid and histone پروٹیٖنَن ہُنٛد۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یُس زَن کروموزومٕز آسان چھِ اَتھ فرٹیلایزڈ ایگَس منٛز، یِم تہِ ووٚن مےٚ تۄہہِ، یہِ چھُ آسان بیسِکلی سیٚلہِ ہُنٛد نیوکِلیس، یَتھ أسۍ وَنان چھِ control house of the cell, director of the cell، یا أسۍ وَنان پرنسپل آف the sell. یِہوٚے چھُ اَتھ اِنسٹرکٹر اکھ آسان۔ تہٕ پرٛٮ۪تھ کُنہِ سیٚلہِ چھِ آسان، پرٛٮ۪تھ کٲنٛسہِ آرگینِزمَس چھُ اکھ پَنُن اکھ ڈیفِنِٹ کروموزوم نمبر آسان۔ یہِ چھُ آسان اکھ کیریکٹرسٹِک اکھ یِمن۔ تہٕ أسۍ اگر ہیوٗمن بیٖنگزن ہٕنٛز کَتھ کَرو، ہیوٗمن بیٖنگسن چھِ 23 پیئرس آف کروموزومٕز نیوکِلیس منٛز، تہٕ پرٛٮ۪تھ کُنہِ سیٚلہِ ہٕنٛدِس نیوکِلیس منٛز آسان۔ تہٕ یِمو کروموزومو منٛز، 23 پیئرس آف کروموزومزو منٛز چھِ، یعنی اکھ پیئر، یعنی ٹوٗ کروموزومٕز وَنو أسۍ، یا اکھ پیئر آف کروموزومٕز، تِم چھِ آسان سیکس کروموزومٕز، تہٕ باقٕے 22 پیئرس یا أسۍ وَنو 44 کروموزومٕز یِم زَن چھِ، تِم چھِ سومیٹِک کروموزومٕز، باڈی کروموزومٕز۔ یِم کروموزومٕز، یِم زَن سیکس کروموزومٕز چھِ آسان، یِم چھِ آسان XX in female and XY in males۔ یعنی أسۍ وَنو X and Y چھُ یِمَن ناو۔ تہٕ فیمیلَس منٛز چھِ آسان زٕ X chromosomes, یِم زَن سیکس کروموزومٕز چھِ آسان، یعنی سِمِلَر ٹایپ۔ ییٚمہِ ساتہٕ أسۍ میل سٕنٛز کَتھ وٕچھان چھِ، تٔمِس منٛز چھُ آسان X and Y، یِم زَن ڈِسِمِلَر چھِ آسان۔ گمیٹس یِم زَن أسۍ وٕچھان چھِ، ایگ تہٕ سپٔرم، یِمن منٛز چھُ آسان وَن سیٹ آف کروموزومٕز۔ یِمن منٛز تہِ آسہِ تۄہہِ وٕچھمُت تۄہہِ کہِ یِمن منٛز چھُ گژھان میوٹِک ڈِوجن، رِڈکشنل ڈِوجن، ییٚمہِ ساتہٕ یِم سیلٕز چھِ آسان، یِمن منٛز چھُ آسان برابر، مگر ییٚمہِ ساتہٕ یِم نٮ۪بر نیران چھِ، یِمن منٛز چھُ اَکُے یِوان، half set, haploid number of chromosome چھُ یِمن منٛز یِوان۔ اَتھ منٛز چھُ اکھ عمل اکھ گژھان، اکھ چھُ آسان مایٹوسِس، بیٚیہِ چھُ آسان میوسِس۔ یِمن چھُ گژھان میوسِس، بیسِکلی ریڈکشنل ڈِوجن چھُ یِمن گژھان۔ ییٚمہِ ساتہٕ یِم ریڈکشنل ڈِوجن گوٚو، یُس زَن سیکس کرٛوموزوم چھُ آسان، ییٚمہِ ساتہٕ یِم پریپیر گژھان چھِ، میچور گژھان چھِ، پتہٕ پریپیر گژھان چھِ، تیار گژھنَس دوران کیٛاہ چھُ یِمن منٛز گژھان؟ یِمن چھُ نیران ہاف نمبر اَمہِ منٛز۔ یا نیرِ، یعنی اگر أسۍ فیمیلَس منٛز وٕچھو، أمِس منٛز چھُ XX and میلَس منٛز چھُ XY، یا نیرِ فیمیل سُنٛد، تَتھ منٛز چھِ دۄشوَے چانسِز، یَتھ منٛز ہیٚکن، اگر ہُہ نیرِ یا ہُہ نیرِ، X نیرِ ہمیشہِ۔ اور ییٚمہِ ساتہٕ أسۍ میلَس منٛز وٕچھان چھِ، تَمہِ منٛز نیرِ یا either X or Y chromosome۔ مگر ییٚمہِ ساتہٕ أسۍ سپورز وٕچھان چھِ، تِمَن چھِ زٕ قٕسٕم۔ اکھ چھُ X and other is Y chromosome۔ ییٚمہِ ساتہٕ سپرمہٕ پٮ۪ٹھ X chromosome یی تہٕ کَرِ فرٹِلایز ایگس، ہورٕ چھُ تۄہہِ پَیی مَدر سٕنٛدِ پٮ۪ٹھ چھُ X یِوان ہمیشہِ، تِکیٛازِ تٔمِس منٛز چھِ سِملر کرٛوموزومٕز، تیٚلہِ بَنہِ فیمیل، کیٛازِ تٔمِس منٛز آو XX تہٕ بَنہِ فیمیل۔ اگر میل سُنٛد Y آو، ہورٕ چھُ فیمیل پٮ۪ٹھ آٹومیٹِکلی یوٗجولی یِوان X، ہمیشہِ X، سُہ بَنیو XY and تَتھ بَنہِ بیبی۔ گوٚو أسۍ وَنو زٕ چانسِز چھِ، اگر سپرم کنٹربیوٗٹ کَرِ Y chromosome to the egg at fertilization, the zygote will develop into the male baby. اور ییٚمہِ ساتہٕ سپرم کَرِ کنٹربیوٗٹ یا سپرمَس آسہِ X chromosome کَرِ contribute to the fertilized egg، یعنی زایگوٹس، zygote would have X chromosome and develop into female child. گوٚو أسۍ وَنو کہِ یُس زَن سیکس کرٛوموزوم آف فادر چھُ، سُے ہسا چھُ ڈِٹرمایِن کران أکِس انبورن بیبی سُنٛد سیکس۔ تہٕ یا وَنو أسۍ بیٚیہِ طریٖقہٕ کہِ یُس زَن فادر چھُ آسان، یِہوٚے چھُ ریسپانسِبل آسان، یِہوٚے وَنو أسۍ responsible, completely responsible for the sex of baby. اَمہِ خٲطرٕ چھَنہٕ مَدر ذِمہٕ دار۔ یہِ چھُ فادرٕ سُنٛدُے کریکٹرسٹِک اکھ، جینیٹِک کریکٹر ٹریٹ، یُس زَن ڈِٹرمایِن کران چھُ سیکس آف the, یُس زَن ریسپانسِبل فار آسان چھُ سیکس آف the baby. ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اگر أسۍ وٕچھو یہِ کرٛوموزوم گوٚو کیٛاہ؟ کرٛوموزوم چھُ DNA complex which constitute the hereditary structure. کیٛازِ اَتھ منٛز چھُ آسان کوڈِڈ جینیٹِک انفارمیشن، یۄس زَن کیٛاہ چھِ گژھان، أسۍ وَنو کہِ یہِ چھِ گژھان، أسۍ ہٮ۪کون یہِ ریپلِکیٹ کٔرِتھ۔ Then we can say that that can be replicated, transmitted and translated. أسۍ وَنو بیٚیہِ طریٖقہٕ، یُس زَن یہِ کرٛوموزوم چھُ، it constitutes، یہِ ہسا چھُ کران تیار کہِ physical basis of inheritance. And اگر بیٚیہِ طریٖقہٕ وَنو، یُس زَن DNA چھُ، یہِ چھِ کیٚمِکل بیسِس آف اِنہیرِٹینٕس۔ تہٕ کرٛوموزومٕز چھِ آسان، یہِ can be rod shaped, thread like, straight, bend, small ہیٚکہِ ٲسِتھ۔ تہٕ یوٗکیریاٹِک کرٛوموزومٕز یِم زَن آسان چھِ، تَتھ منٛز چھُ آسان DNA with histone proteins، یُس مےٚ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚن۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ یوٗکیریاٹَس منٛز چھُ الگ الگ نمبر آسان اینڈ مارفالجی، یعنی یِمن ہُنٛد سٹرکچر یُس زَن آسان چھُ، ایکسٹرنل سٹرکچر، سُہ تہِ چھُ الگ آسان، تہٕ یِہُنٛد نمبر تہِ چھُ الگ الگ آسان۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ یوٗکیریاٹِک آرگینزمس منٛز چھُ آسان ڈِسٹِنکٹ نمبر۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یُس زَن یہِ XX یا XY method چھُ، یہِ چھُ أسۍ وٕچھان، یہِ چھُ واریاہَن میملَن منٛز آسان، یعنی أسۍ چھِ میملٕز، یِم زَن برٛیسٹ فیٖڈِنٛگ آرگینزمٕز آسن، تِمَن منٛز چھُ آسان، بیٚیہِ چھُ کینٛژھن اِنسیکٹَن منٛز تہِ آسان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، میل یُس زَن أسۍ وٕچھان چھِ، تِمَن منٛز چھُ آسان،